ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیٚمہِ جمٲژ باپتھ چھُ کٲشرِ کِتابہِ ہُنٛد یہِ سبق، یُس أسۍ پران چھِ، ناو چھُ رانی جشومتی۔ اَمیُک بیٛاکھ حصہٕ ہٮ۪تھ کرٕ بہٕ تۄہہِ پیش۔ اُمید چھم کہِ تُہۍ تھٲیِو پرنَس پوٗرٕ ظۄن سبقس کُن۔ بہٕ پرٕ ہا سبق۔ راز دامودرس اوس مٲلۍ سُنٛد مارٕ سپدُن پھینٹان۔ تٔمۍ کوٚر شری کرشن جی یس تہٕ تسٕنٛدِس فوجس پٮ۪ٹھ حملہٕ، مگر اتھ حملس منٛز سپُد سُہ پانہٕ مارٕ۔ راز دامودرس اوس نہٕ امہِ وقتہٕ کانٛہہ وٲرِث۔ فوج ہیوٚتُن چھل چھانٛگرِ گژھُن۔ وزیرن، امیرن لٔج پادشٲہی خٲطرٕ ٹھمہٕ ٹھم۔ لوٗکھ گٔیہِ پنہٕ پن۔ طاقتور قبیلہٕ ہیٚتِن بُتھِ پھِرِ گژھٕنۍ۔ رانی جشومتی ہیٚژ تدبرس تہٕ دانٲیی کٲم۔ وفادار فوجی سردار تہٕ مُلٲزِم لَیہِ أنِتھ سنبھولُن تخت۔ یعنی یُس راجو یہِ جشومتی ٲسمٕژ چھےٚ، اصل کتھ چھُ سبق رانی جشومتی، یہِ کۭژاہ بہادُر تہٕ یہِ کۭژاہ دانا ٲسمٕژ چھِ۔ یہِ چھُ پتہٕ وتہِ پٮ۪ٹھ، یِتھ پٲٹھۍ وٕنکیٚنس ییٚتہِ چھُ بادشٲہی نظام اوسمُت پتھ کالہِ، یُس بادشٲہی نظام وٕنکیٚنس سعودی عربس منٛز چھُ، یعنی مول چھُ تھاوان برونٛٹھے نامزد کٔرِتھ، سُہ اتھ لایق ٲسۍتن یا متہٕ ٲسۍتن، پننِس نیٚچوِس، میانہِ جایہِ ہسا چلایو بادشٲہی نظام، یہِ سعودی عربس منٛز گوٚمُت چھُ۔ اسلامُک ناو، مگر اسلامس تہہ تیگ کران، اسلامہٕ کٮ۪ن قانوٗنن کران تِتر بِتر، اسلام کٮ۪ن قانوٗنن کران مُلہٕ پراٹے۔ یِتھے پٲٹھۍ اوس پتھ کالہِ بادشٲہی راج اوسمُت آسان۔ بادشاہ مرِ ہے، تٔمۍ سُنٛد نیٚچوٗ اوس بنان۔ ییٚمہِ ساتہٕ رازٕ دامودر موٗد، یہِ گٔیاو حملہٕ کرنہِ کرشن جی یس فوجس، تَتہِ موٗد یِہوٚے، تٔمۍ سٕنٛدۍ بٲے کوٚر یہِ مارٕ۔ أمِس اوس نہٕ پتہٕ وٲرِث کٕہٕنۍ۔ وٲرِث مطلب گوٚو، أمِس اوس نہٕ نیٚچوٗ، اوس نہٕ کانٛہہ، کوٗر ٲس نہٕ کانٛہہ، یُس بادشٲہی کرِ۔ مگر أمِس وقتہٕ اوس یہِ گژھان، یِتھ پٲٹھۍ آز تہِ أسۍ وٕچھان چھِ، کُنہِ وقتہٕ ییٚلہِ کُنہِ مُلکُک سب پریزیڈنٹ آسہِ یا وزیر اعظم آسہِ، یُس مُلکٕچ قیادت آسہِ، سُہ گژھان چھُ مارٕ یا کینٛہہ پرابلم گژھان چھُ، پتہٕ چھِ جمٲژن لگان، یِم بٔنۍ جماعت آسہِ حکوٗمتس منٛز شٲمِل، تِم چھِ لگان پانہٕ ؤنۍ، ژٕ اکھ دَپان بٕے بَنہٕ، بیٛاکھ چھُ دَپان بٕے۔ کیٛازِ؟ نفس پرستی چھِ۔ لُکن ہٕنٛدِ خدمت خٲطرٕ چھُنہٕ سونٛچان کانٛہہ۔ اگر لُکن ہٕنٛز خدمت، تیٚلہِ چھُنہٕ یہِ بار تُلُن گورمنٹُک سٮ۪ٹھاہ آسان کینٛہہ تہِ۔ حکوٗمتُک بار تُلُن چھُنہٕ سٮ۪ٹھاہ، مگر وٕنکیٚنَس چھُ حکوٗمت حٲصِل کران پَنُن نفس دُنیا بناونہٕ خٲطرٕ، نفسٲنی خٲہِشات پوٗرٕ کرنہٕ خٲطرٕ۔ تہٕ أمۍ ہٕنٛز، یہِ ٲس سٮ۪ٹھاہ قٲبِل تہٕ بیٚیہِ ٲس بہادُر، أمۍ ہٕنٛز عقلہِ کٲم۔ أمۍ أنۍ یِم تہِ أمیٖر ٲسۍ، زِٹھۍ ٲسۍ، وزیٖر ٲسۍ، یِم کٔرۍ یِم وارٕ وارٕ، أنِن بیٚیہِ پنٛنِس کنٹرولَس منٛز، کٔرِن قابوٗ تہٕ سنبھولُن تخت، سنبھولُن حکوٗمت۔ تہٕ أمۍ دیُت نہٕ کٔشیٖرِ منٛز نوِ سرٕ کُنہِ فتنس وتھنس موقعہٕ کینٛہہ تہِ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔ والسلام۔